شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام علی نبیہ الکریم، نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، وأقاموا الصلاة وآتوا الزكاة لهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون۔ مسلمانو، اللہ تعالیٰ کٔرنو تُہۍ پننِس رحمتس اندر جاے۔ ماہ رمضان کِس یتھ سحری ہٕنٛدِس پروگرامس اندر یتھ موضوعس پٮ۪ٹھ از أسۍ تۄہہِ سۭتۍ کتھ کرو، سُہ چھُ زکوٰۃ۔ ماہ رمضانس اندر چھُ عموٗمی طور روٗدمُت قرون اولیٰ پٮ۪ٹھ مسلمانن ہُنٛد یہِ طریٖقہ کار کہِ تِم چھِ ٲسمٕتۍ پننِس مالس یتھ رٮ۪تس اندر زکوٰۃ ادا کران۔ اگرچہ امہِ خٲطرٕ یہِ شرط چھُنہٕ کینٛہہ کہِ ماہ رمضانٕے گژھِ آسُن، امہِ خٲطرٕ چھُ شرط کہِ ؤری گژھِ گُزرُن أمۍ سٕنٛدِس اتھ مالس۔ مگر یہِ چھُ بہتریٖن رٮ۪تھ یتھ اندر مسلمان چھِ آسان عباداتن کُن، سخاوتس کُن، فیٲضی کُن، ایثارس کُن، پنٕنۍ جذبات سٮ۪ٹھاہ زیادٕ عروجس منٛز لبان۔ اور مسلمانن ہُنٛد طریٖقہ کار چھُ روٗدمُت کہِ تِم چھِ اکثر و بیشتر ٲسمٕتۍ ییٚتھۍ رٮ۪تس اندر زکوٰتٕچ تہِ حق ادایگی کران۔ اوے چھِ کینٛژن اسلافن نِش یتھ رٮ۪تس ناو، یہِ ہسا گوٚو شہر الزکوٰۃ۔ ییٚتہِ تُہۍ یتھ رٮ۪تس ناو چھُو لبان شہر المواسات، شہر الصیام، شہر الصبر، تتہِ چھِ اسلاف کینٛہہ ونان، یہِ ہسا چھُ شہر الزکوٰۃ۔ یہِ زکوٰۃ چھُ مسلمانن پٮ۪ٹھ تِتھے پٲٹھۍ فرض، یِتھ پٲٹھۍ باقٕے ارکانِ اسلام چھِ مسلمانن پٮ۪ٹھ فرض۔ یُس زن مشہوٗر حدیث مبارک تۄہہِ ساروٕے مسلمانو آسہِ پانہٕ تہِ پوٚرمُت، بار بار آسہِ علماء کرامن نِش سماعت فرمومُت، بني الإسلام على خمس۔ اسلامٕچ یۄس یہِ عمارت چھِ، یہِ چھِ پانٛژن ستوٗنن پٮ۪ٹھ، پانٛژن تھمبن پٮ۪ٹھ۔ گۄڈٕنیُک تھمب یُس زن چھُ شہادت أن لا إله إلا الله وأن محمدا رسول الله صلی اللہ علیہ وسلم۔ گۄڈٕنیُک تھمب چھُ شہادتین، یعنی یہِ گوٲہی دِنۍ کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ جل شانہ۔ بیٚیہِ چھُس بہٕ گوٲہی دِوان محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ وإقام الصلاة، نماز قٲیِم کرٕنۍ۔ أتھۍ سۭتۍ سۭتۍ وإيتاء الزكاة، زکوٰۃ ادا کرُن۔ اگر انسان نماز پران پران آسہِ پننِس کمرس گوٚمُت کوٚب لبان، اگر أکِس انسانس ڈیکس آسہِ سجدٕ دِوان دِوان توٚرمُت نشان، اگر امہِ باوجوٗد یہِ زکوٰۃ نِش اوس پنُن پان دِوان بعیٖد پیش کٔرِتھ، کِہیٖنۍ دِیَس نہٕ یہِ عملِ صالح فٲیدٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اوے چھُ عبداللہ ابن عباس رضی اللہ عنہما فرماوان، قرآن مجیدس اندر چھِ ترٛٮ۪ن چیٖزن سۭتۍ، ترٛٮ۪ن چیٖزن ہُنٛد تذکر لٲزمی کوٚرمُت ربِ کائناتن۔ ییٚتھس اللہ تعالیٰ ہن فرمو، أقيموا الصلاة، تتھس فرمو لٲزم اللہ تعالیٰ ہن، وآتوا الزكاة۔ نماز چھُ توٚتام نامُکمل، کلمہٕ چھُ توٚتام نامُکمل، حج چھُ توٚتام نامُکمل، رمضان چہِ روزٕ چھِ توٚتام نامُکمل، یوٚتام نہٕ دولت مند، یوٚتام نہٕ صاحبِ ثروت پننہِ مالٕچ زکوٰۃ ادا کرن۔ یِمن چھُ وننہٕ یِوان کہِ ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ ؤریَس اندر اکہِ لٹہِ چھُو پننِس مالس زکوٰۃ ادا کران، یتھ أسۍ ونان چھِ فرض صدقہ۔ نفلی صدقہ چھُ ؤری کِس ؤریَس پننہِ بساط مطابق، پننہِ استطاعت مطابق۔ مگر ؤریَس منٛز چھُ اکہِ لٹہِ ہتس ڈایہِ رۄپیہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ پننہِ مالہٕ منٛز نٮ۪بر کڑنہِ۔ ییٚمِس 7.5 تول سۄن گرس اندر آسہِ، ییٚمِس 52.5 تول چٲنٛدۍ گرس اندر آسہِ، یۄس موج، یۄس ہمشیر، یۄس کوٗر پانس نِش چھِ لبان 7.5 تول سۄن، تٔمِس چھُ لٲزِم اتھ سۄنس ؤریس اندر کیلکولیشن کٔرِتھ 2.5% زکوٰۃ ادا کرُن۔ اگر نہٕ سۄ زکوٰۃ ادا کرِ، تیٚلہِ پایہِ سۄ حدیث مبارک یاد، ییٚلہِ زٕ ماجہِ کورِ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمن پیٚیہِ کورِ ہٕنٛدٮ۪ن ہَژٮ۪ن کُن نظر۔ اتہِ وٕچھِکھ وزن دار کٔڑۍ أمِس ہَژٮ۪ن دۄن اندر لٲگِتھ۔ ماجہِ کُن گوٚو مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم، اے ییٚمِس کورِ ہٕنٛزِ موجہِ، أتؤتين زكاة هذا؟ أمِس یِم زٕ کٔڑۍ چھِ وزن دار لٲگِتھ دۄن ہَژٮ۪ن اندر، یِمن ہُنٛد چھُوٕ زکوٰۃ ادا کران؟ قالت لا۔ عرض کوٚرُن، نہ حض، وُنیُک تام چھُنہٕ اَسہِ زکوٰۃ کوٚرمُت ادا کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُس فرماوان، ژےٚ چھُے پسند أمِس چانہِ کورِ لاگہِ اللہ تعالیٰ قیامت دۄہ یِمو دۄیو سۄنہٕ کڑیو بدل نارو کٔڑۍ؟ اللہ تعالیٰ دِیِن سانٮ۪ن کورٮ۪ن تہٕ ماجٮ۪ن نارٕ نِش نجات مردن سان۔ یُتھُے یِمو یہِ بوٗز کہِ زکوٰتس چھِ ییٖژاہ اہمیت، یِم گٔے نہٕ صرف یُتُے یوت ونان، وۄنۍ ؤنِو اَسہِ کوٗتاہ چھُ واتان۔ یِم گٔے دۄشوے کٔڑۍ نٮ۪بر کران۔ اَمہِ پتہٕ پوٚرمُکھ، ہما للہ وللرسول۔ یِم دۄشوے کٔڑۍ چھِ أسۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ پیش کران، بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛز اطاعت و فرما بردٲری منٛز پیش کران۔ اوے کوٚر قرآن مجیدن بیان، ان الذین آمنوا وعملوا الصالحات، بے شک یِمو لوٗکو ایمان اوٚن بیٚیہِ کَرٮ۪کھ اعمال صالحات۔ اتھ اندر چھِ سارے اعمال صالحات یِوان، مگر الگ کوٚر تذکرٕ رب کائناتن، واقاموا الصلاۃ، بیٚیہِ یِمو نماز کٔر قٲیِم، وآتوا الزکاۃ، بیٚیہِ یِمو زکوٰۃ کوٚر ادا، لہم اجرہم عند ربہم، تِہُنٛد اجر تہٕ ثواب چھُ ربس نِش محفوظ۔ اللہ تعالیٰ چھُ تِمن قیامت دۄہ یِمن اعمال صالحاتن بدل سٮ۪ٹھاہ زیادٕ اجر و ثواب عطا کرن وول۔ سۭتۍ سۭتۍ، ولا خوف علیہم ولا هم یحزنون۔ تِہنٛدے خٲطرٕ چھِ یہِ بشارت کہِ تِمن دی اللہ تعالیٰ خوفہٕ نِش نجات، تِمن دی اللہ تعالیٰ غمہٕ نِش نجات، ییٚلہِ تِم زکوٰۃ پننِس مالس ادا کرن۔ وۄنۍ اگر اللہ تعالیٰ بچٲیِن أسۍ زکوٰۃ نہ دِنہٕ وٲلۍ بنے، تیٚلہِ چھُ سورہ توبہ آیت نمبر 34 تہٕ 35 مُسلمانو اسہِ پرٕنۍ، ہیٚچھِنۍ، تمیُک تفسیٖر حٲصِل کرنٕچ کوٗشِش کرٕنۍ۔ والذین یکنزون الذهب والفضة، یِم لوٗکھ خزانہٕ چھِ تھاوان پننِس گرس اندر سۄنُک تہٕ چاندِ ہُنٛد، یِم پننِس لاکرس اندر پننہِ کُنہِ محفوظ جایہِ چھِ سۄن تہٕ چٲنۍ تھاوان جمع کٔرِتھ، ولا ينفقونها في سبيل الله، اللہ تعالیٰ سٕنٛدِ وتہِ اندر چھِنہٕ یہِ سۄن تہٕ چٲنۍ خرچاونُک کٕہٕنۍ تہِ کردار ہاوان۔ نہ چھِ امیُک فرض زکوٰۃ، فرض صدقہ تِم ادا کران، نہ چھِ نفلی طور پننہِ مالٕچ تِم صدقہٕ دِوان، خیرات دِوان۔ فبشرهم بعذاب الیم۔ اللہ چھُ فرماوان، یِمن دِیِو بشارت، یعنی تنبیہ۔ بشارت دٔپِتھ گوٚو اتھنس، یِمن کٔرِو ییٚمیُک تنبیہ پیش، دن آنے والا ہے۔ ییٚمہِ ساتہٕ یِمن ہِوٮ۪ن لوٗکن اللہ تعالیٰ سٕنٛدِس دربارس اندر آسہِ دردناک عذاب۔ کوٗتاہ بوٚڑ عذاب؟ رب فرماوان، یوم یحمی علیہا فی نار جہنم۔ یُس یِمو گرس اندر چھُ سۄن جمع تھوٚومُت، چٲنۍ جمع تھوٚومُت، مال تہٕ دولت جمع تھوٚومُت۔ امہِ پتہٕ اللہ فرماوان، اگر نہٕ یِم امیُک زکوٰۃ گٔے ادا کران، یوم یحمی علیہا فی نار جہنم۔ اللہ پاک فرماوان، یہِ سۄن تہٕ چاندی کارنہٕ، اس کو تپایا جائے گا جہنم کے آگ میں۔ اس کے بعد فتکوی بہا جباہہم۔ اس کے بعد جو ان کی پیشانیاں ہوتی ہے، یہِ أمۍ سٕنٛدۍ ڈٮ۪کہٕ چھِ، زکوٰۃ نہ دِنہٕ وٲلۍ سُنٛد ڈٮ۪کہٕ چھُ، اتھ ڈٮ۪کس یِن یِم پچہِ لاگنہٕ، نارو پچہِ، یُس زن کارنہٕ یی کتہِ؟ نارِ جہنمس اندر۔ امہِ پتہٕ یی ڈٮ۪کس أمِس یہِ سۄن تہٕ چٲنٛدۍ کٲڑِتھ لاگنہٕ۔ وجنوبہم، بیٚیہِ یی باضٲبطہٕ طور أمۍ سٕنٛدٮ۪ن لڑکانٮ۪ن تہِ یہِ سۄن تہٕ چٲنٛدۍ کٲڑِتھ لاگنہٕ۔ وظہورہم، پٔتۍ کِنۍ تہِ یی لاگنہٕ، لڑکانٮ۪ن تہِ یی لاگنہٕ۔ وجنوبہم، یی لڑکانٮ۪ن تہِ لاگنہٕ یہِ سۄن تہٕ چٲنٛدۍ کٲڑِتھ۔ وظہورہم، یِہنٛدٮ۪ن پُشتن تہِ یی لاگنہٕ۔ اور وننہٕ یِیَکھ، ہذا ما کنزتم لانفسکم، یِہوٚے چھُ سُہ خزانہٕ یُس تۄہہِ پننہِ پانہٕ اوسوٕ دُنیاہس اندر جمع تھوٚومُت، ییٚلہِ نہٕ تۄہہِ اللہ تعالیٰ سُنٛد حق اتھ ادا کوٚروٕ۔ فذوقوا ما کنتم تکنزون۔ از یی تِمن وننہٕ، ژٕہِو تُہۍ تمہِ خزانُک عذاب، جس کو آپ نے جمع کر کے رکھا ہے، گن گن کے رکھا ہے۔ جیسا کہ اللہ دوسری جگہ ارشاد فرماتا ہے، الہاکم التکاثر۔ ہلاک کوٚر یہِ انسان کٔمۍ؟ أمۍ زیادٕ زیادٕ چاہتن۔ أمِس گوٚو نہٕ یہِ گوارا کہِ بہٕ تُلہٕ اتھ منٛز اللہ تعالیٰ سُنٛد حصہٕ، یُس مےٚ 2.5% اتھ زکوٰۃ چھُ ادا کرُن، بہٕ تُلہٕ ہا سُہ۔ مگر یہِ چھُ زیادٕ زیادٕ یژھان جمع کرُن، امہِ منٛز چھُنہٕ یژھان یہِ خرچاوُن کینٛہہ۔ رۄب فرماوان، أمِس روٗز یہِ خٲمی تہٕ کمزوری کوٚتتھ تامتھ؟ حتى زرتم المقابر، یوٚتام یہِ قبرستانن کُن ووت۔ یعنی کۭتیاہ لُکھ چھِ تِم یِمو پنُن مال چھُ تھوٚومُت جمع، مگر زکوٰۃ چھُکھ نہٕ ادا کوٚرمُت کینٛہہ۔ نتیجہ درٛاو، تِمن چھُ وننہٕ یِوان، فبشرهم بعذاب أليم، یِمن لوٗکن دِیِو دردناک عذابٕچ بشارت۔ یُتُے یوت نہٕ کینٛہہ، اتھ مالس، اتھ سۄنس، اتھ چاندِ، اتھ خزانس بنایہِ سرپھہٕ سٕنٛز شکل پروردگار۔ اور أمِس آسہِ باضٲبطہٕ طور ٹیوٚک تہِ أمِس سرپھس، أمِس آسہِ زُبان تہِ أمِس سرپھس۔ یِہوٚے گژھِ أمِس زکوٰۃ نہ دِنہٕ وٲلِس گردنۍ اویزان۔ اس کے بعد یہِ سرپھ لاگہِ أمِس ٹۄپھ دیُن، یہِ لاگہِ أمِس ڈسُن، یہِ ڈسہِ أمِس، امہِ پتہٕ ونٮ۪س، يقول أنا مالك، دپٮ۪س، بٕے گوس چون مال، أنا كنزك، بہٕ گوس چون خزانہٕ۔ مسلمانو، امہِ برونٛہہ کہِ یہِ دۄہ یِیہِ، سانہِ خٲطرٕ چھُ بہتریٖن موقعہٕ ماہِ رمضان المبارک۔ وُنہِ چھِ ماہِ رمضان المبارک کینٛہہ دۄہ باقٕے۔ کٔرِو پننِس مالس حساب۔ اگر تۄہہِ گرس اندر آسہِ 30,000 کھۄتہٕ زیادٕ ؤریس روٗدمُت نقدی، اتھ کٔرِو 2.5% الگ۔ اگر تۄہہِ 7.5 تول سۄن چھُ گرس اندر، یِم زن قریباً قریباً 82، 83، 84 گرام چھِ بنان۔ ییٚمِس 82 گرام سۄن آسہِ گرس اندر، 52.5 تول چٲنٛدۍ ییٚمِس گرس اندر آسہِ، یا اتھ ہیوٗ رقم آسہِ گرس اندر ؤریس روٗدمُت، فوراً سے پیشتر کٔرِو پنُن پان زکوٰۃٕچ حق ادائیگی کرنس اندر پیش۔ یُتھ نہٕ اللہ تعالیٰ بچٲیِن، پگاہ أسۍ تِمن لُکن اندر آسو یِمن وننہٕ یی، یِم گٔے منکرین زکوٰۃ۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہن کوٚر اعلان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دُنیا منٛز نیرنہٕ پتہٕ، فرموو، أنا أقاتل الناس، بہٕ چھُس لُکن سۭتۍ لڑان، من فارق بين الصلاة والزكاة، یِم نمازِ تہٕ زکوٰتس درمیان فرق کرن، یِم نمازٕے یوت پرن، زکوٰۃ کرن نہٕ ادا کینٛہہ۔ زکوٰۃ چھُ تِتھے پٲٹھۍ فرض، یِتھ پٲٹھۍ نماز چھِ فرض، یِتھ پٲٹھۍ ماہِ رمضان چہِ روزٕ چھِ فرض، یِتھ پٲٹھۍ طاقت ٲسِتھ اسہِ حج چھُ فرض کوٚرمُت رۄبِ کائناتن، یِتھے پٲٹھۍ چھُ زکوٰۃ تہِ اسہِ فرض۔ اگر مسلمان زکوٰۃ دِنس منٛز پنُن پان دِن وفادار پیش کٔرِتھ، بہٕ چھُسو تۄہہِ وِد اتھارٹی ونان، مسلمانوں منٛز روزِ نہٕ کٕہٕنۍ تہِ اتھٕ دارنس۔ لیکن یہاں پہ جو دیکھا جاتا ہے، یہاں پہ جو ہمیں نظر آتا ہے کہ مسلمانوں میں بہت کم لوگ ایسے ہیں جو اپنے مال کا زکوٰۃ وقت پہ ادا کرتے ہیں، جن کو یہ توفیق حاصل ہے کہ سال میں ایک بار وہ اپنے مال کی زکوٰۃ ادا کرتے ہیں۔ امہِ سۭتۍ چھُ وعدٕ کرنہٕ آمُت، اللہ تعالیٰ چھُنہٕ امہِ سۭتۍ پاکٕے یوت کران کینٛہہ۔ زکوٰتُک معنی گوٚو پاکیزگی لغوی طور۔ زکوٰتُک معنی گوٚو بڑوتری تہِ۔ امہِ سۭتۍ چھُ مال بڑاوان پروردگار۔ امہِ سۭتۍ چھَنہٕ مالس کمی گژھان کینٛہہ۔ لہذا بہتریٖن موقعہٕ چھُ مسلمانن ہٕنٛدِ خٲطرٕ۔ یِمے سیریز ہٕنٛدِ ذٔریعہٕ چھِ أسۍ تۄہہِ تامتھ یہِ پیغام واتناوان۔ جتنا ہو سکے اتنا جلدی آپ لوگ اپنے مال کا زکوٰۃ ادا کیجیے، تاکہ جو اس کے مستحقین ہیں، مصارف ہیں، ان تک وہ مال آپ کا پہنچے اور آپ اللہ کے حضور بری اپنے آپ کو پیش کرنے میں کامیاب و کامران ہو۔ یہِ چھُ چانہِ خٲطرٕ، میانہِ خٲطرٕ پیغام حق و صداقت۔ یی چھِ ییٚمہِ سیریز ہٕنٛز کوٗشِش۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق، سانٮ۪ن کبیر و صغیر گۄنہن کٔرِن مغفرت پروردگار، ماہِ رمضان چہِ روزٕ کٔرِن قبول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وآخر دعوانا أن الحمد لله رب العالمين.